وَدان۔ مطلب کیٛاہ ہو گیا؟ السلام علیکم دوستو، یتھ ویڈیوس منٛز چھِ أسۍ کتھ کرن وٲلۍ، چوٗنٛکہِ تۄہہِ آسیو پتہ راتھ یُتھُے 12th درٛاو رِزلٹ، اکھ کوٗر یُتھُے أمۍ ٹاپ اوس کوٚرمُت، أمۍ سٕنٛدٮ۪ن گرِکٮ۪ن یُتھُے پتہ لٔج، دوستو تِم کِتھ پٲٹھۍ لٔگۍ برٛسنہِ۔ تۄہہِ ہاوو بہٕ اکھ ویڈیو کلپ تہِ۔ تَمہِ برونٛٹھ چھُس بہٕ تۄہہِ اکھ گُزٲرِش کران، اکھ سون کٲشُر بوے چھُ، یہِ چھُ واریاہ پریشان دوستو۔ یہِ کیٛازِ چھُ پریشان؟ أمۍ چھِ اکھ یوٗٹیوب چینل کھوٗجمٕژ، أمِس چھِ سپورٹٕچ ضروٗرت، چوٗنٛکہِ اَسہِ چھِ بنان فرض کہِ أسۍ کرو پننِس بٲیِس کشمیٖر کِس سپورٹ۔ أمۍ سٕنٛز چینلہِ ہُنٛد لِنک دِمہٕ بہٕ ڈِسکرِپشن باکسَس منٛز، بیٚیہِ دِمہٕ بہٕ کومنٹ سیکشنَس منٛز أمۍ سٕنٛز لِنک، أمۍ سٕنٛز چینل کٔرۍزیو سبسکرایب مہربٲنی کٔرِتھ۔ چلو دوستو، تُہۍ وٕچھِو سکریٖن پٮ۪ٹھ گۄڈٕنیتھ یہِ ویڈیو کلپ۔ السلام علیکم۔ کِرٛسمَس ٹھیٖک؟ چھُ مُبارک۔ بس۔ ژٕ کیٛازِ وَدان؟ مطلب کیٛاہ ہو گیا؟ مما۔ وۄنۍ لگے راتہٕ چھیٚپہِ، بہٕ وَنہٕ جِگر۔ بس، بس، دیدی، چلو، بس، بس، بس۔ ہم لگو بلاے کھاو۔ دوستو، تۄہہِ وٕچھِو یہِ ویڈیو کلپ، یہِ کوٗر ییٚمۍ یہِ ٹاپ چھُ کوٚرمُت پوٗرٕ کشمیٖرس۔ دوستو، یہِ چھِ ونان، بہٕ ٲسٕس بِہِتھ کہِ مےٚ کوٚر ٹیٖچرن فون، تٔمۍ ووٚن، "ژےٚ چھُے کوٚرمُت ٹاپ، تۄہہِ درٛاو رِزلٹ۔" یہِ چھِ ونان، مےٚ اوس نہٕ بروسے گژھان۔ مےٚ ووٚن تٔمِس، "سر، آپ مذاق کر رہے ہو؟" مگر تٔمۍ ووٚن، "نہ، بہٕ چھسے پوٚز ونان، ژےٚ چھُے کوٚرمُت ٹاپ۔" یُتھُے أمِس گرِکٮ۪ن چھِ لٔجمٕژ پتہ، تۄہہِ وٕچھِو تِم کِتھ پٲٹھۍ ٲسۍ برٛسان، تِم گٔے واریاہ خۄش۔ دوستو، مےٚ ییٚلہِ سوشل میٖڈیاہَس پٮ۪ٹھ وٕچھ أمۍ چھُ ٹاپ کوٚرمُت، بہٕ گوس واریاہ خۄش۔ چوٗنٛکہِ اکھ مُسلمان مرد یا عورت، سُہ گژھِ پرٛٮ۪تھ کُنہِ جایہِ آسُن برونٛہہ، یعنی اکھ مُسلمان، سُہ گژھِ پرٛٮ۪تھ کُنہِ چیٖزس منٛز آسُن اول، تٔمِس گژھِ پرٛٮ۪تھ کانٛہہ چیٖز تگُن۔ دوستو، وۄنۍ کٔرۍزیو خۄدایس کُن دُعا کہِ خۄدا تھایہِ أمِس ہمیشہ سلامت، بیٚیہِ دِیَس ہمیشہ اسلامس پٮ۪ٹھ چلنُک توفیٖق عطا۔ باقی دوستو، اتھ مُتعلق کیٛاہ آسہِ تُہٕنٛز راے، تُہۍ ؤنۍزیو مےٚ کومنٹ سیکشنس منٛز ضروٗر۔ بیٚیہِ کٔرۍزیو أمِس کٲشِر بٲے سٕنٛز چینل سبسکرایب، أمۍ سٕنٛز لِنک دِمہٕ بہٕ ڈِسکرِپشن باکسس منٛز تہِ، کومنٹ سیکشنس منٛز تہِ۔ وۄنۍ دِیِو مےٚ اجازت، اللہ حافظ۔